حمد و ثنا، تعریف و تحمید، شکر و سپاس اللہ بدرگ و برتر سٕنٛدِ ذاتِ اقدسس حق۔ درود و رحمت، درود و عظمت بر ذات مقدس مطہر محمد رسول اللہ صلی اللہ علیہ وسلم۔ 1443 ہجری ہٕنٛدِس ماہ رمضان المبارکہٕ کِس گۄڈٕنِکِس جمعہس اندر چھِ أسۍ پُرومید اللہ تعالیٰ سٕنٛدِس گرس اندر حاضر۔ بحیثیت بندٕ چھِ أسۍ، بحیثیت سائل چھِ أسۍ پنُن ہلم دٲرِتھ اللہ تعالیٰ سٕنٛدِس دربارس اندر۔ امید چھِ از برِ ضروٗر پننہِ رحمت و مغفرت سۭتۍ سون ہلم پروردگار۔ از کرِ پننیو برکاتو تہٕ پننیو فیوضو سۭتۍ مالا مال پروردگار۔ از کرِ ہمو تہٕ غمو نِش آزاد پروردگار۔ از کرِ بے اولادن اولاد صالح عطا۔ از کرِ بیمارن أنٛدرِمٮ۪ن مرضن أنٛدری شفا، نیٚبرِمٮ۪ن مرضن نیٚبری شفا۔ از کرِ بے روزگارن رُت روزگار عطا۔ از کرِ زمیندارن، تاجر پیشن، نانگارن، سارنٕے پنٕنۍ یٲری پروردگار۔ آمین یا رب العالمین۔ اللہ تعالیٰ چھُ پننٮ۪ن بندن ہُنٛد دعا ہر وقتہٕ قبول کران، خاصتاً ماہ رمضانس اندر، یُس رب پانے اعلان کران، وقال ربكم ادعوني أستجب لكم۔ بیٚیہِ چھُ اللہ تعالیٰ ونان، مےٚ بٔنِو منگن وٲلۍ، منگنس کروٕ اجابت پروردگار۔ ماہ رمضانس متعلق چھُ خوشخبری بشیر پیغمبر محمد رسول اللہ صلی اللہ علیہ وسلم گوٚمُت بوزناوان۔ شیخ البانین الصحیحس اندر اونمُت، صحیح الجامع کہِ حوالہٕ تہِ، ثلاث دعوات مستجابات، ترٛٮ۪ن قٕسمن ہٕنٛدۍ دعا یا ترٛٮ۪ن اشخاصن ہٕنٛدۍ دعا، یِم ضروٗر چھُ قبول کران پروردگار۔ کٔرِن از سون منگُن تہِ قبول پروردگار، سٲنۍ دعا تہِ قبول پروردگار، أنِن از سٲنۍ طمع تہِ جمع پروردگار۔ آمین۔ فرمووُکھ، ترٛیٚیہِ قٕسمٕکۍ دعا یا ترٛٮ۪ن افرادن، ترٛٮ۪ن اشخاصن ہٕنٛدۍ دعا چھُ قبول کران پروردگار۔ یِمن ترٛٮ۪ن اندر گۄڈٕنیُک فرمووُکھ، دعوت الصائم، روزدار سُنٛد دعا چھُ قبول کران پروردگار۔ دوٚیِم فرمووُکھ، ودعوت المظلوم، مظلوم سُنٛد دعا چھُ قبول کران پروردگار۔ ترٛیٚیِم فرمووُکھ، ودعوت المسافر، مسافر سُنٛد دعا چھُ قبول کران پروردگار۔ مسلمانو، یقین کٔرِو بیدار، پژھ کٔرِو بیدار۔ یہِ فرمان چھُ درٛامُت از زبانِ درفشانِ حضرت محمد رسول اللہ صلی اللہ علیہ وسلم۔ شخص چھُ سڑکہِ پٮ۪ٹھ بِہِتھ، یِہوٚے چھُ لوٗکن ونان، لوٗکو، مظلوم سٕنٛدِ بد دعا نِش ٲسۍزیو ہر وقتہٕ کھوژان۔ یہِ چھُ نرِ ژوٚٹ، أمِس چھِ نٔر ژٔٹِتھ، یِم اپٲرۍ پکان، یہِ چھُ سارنٕے میسیج دِوان، مظلوم سٕنٛدِ بد دعا نِش بٔچِزیو، یُتھ نہٕ کٲنٛسہِ ٲسِو ظُلم کران پننہِ زندگی اندر، نہ کتھِ سۭتۍ، نہ اتھٕ سۭتۍ، نہ طاقتہٕ سۭتۍ، نہ بیٚیہِ کُنہِ چیٖزٕ سۭتۍ۔ وٕچھان چھِو نا میٲنۍ حال، بہٕ چھُس نرِ نِش محروم۔ دانا اکھا اوس، دوٚپنس، یہِ کیٛاہ ماجرا؟ ژٕ کیٛازِ نرِ نِش محروم؟ دوٚپنس، بہٕ چھُس سرکٲری کارند، بہٕ اوسُس سمندر بٔٹھِس پٮ۪ٹھ ڈیوٹی نِباوان، بہٕ اوسُس یِمن گاڈٕ رٹن والٮ۪ن نظر گُزر تھاوان، یِم ما کرن کُنہِ قٕسمٕچ کانٛہہ قانوٗنی خلاف ورزی۔ دۄہا بنیو، أکۍ گاڈٕ رٹن وٲلۍ رٔٹ بٔڑ گاڈ۔ مےٚ گٔے یہِ خۄش، چوٗنٛکہِ بہٕ اوسُس اِمِجیٹ باس، اِمِجیٹ آفیسر۔ مےٚ ووٚن أمِس، یہِ گاڈ گٔے مےٚ۔ أمۍ دوٚپ، نہ، حالت چھَنہٕ گَرِچ ٹھیٖک۔ واریاہ کال ووت حالت زار گَرَس منٛز۔ از کٔر اللہ تعالیٰ ہَن یہِ شِکار نصیٖب۔ یہِ نِمَن بہٕ بازر، کینٛہہ رۄپیہِ یِن، گَرٕچ حالت سُدرِ میٲنۍ۔ بہٕ اوسُس طاقتہٕ کِس نشس منٛز چوٗر۔ بہٕ اوسُس اِمیٖجیٹ باس تہٕ مُلٲزِم۔ مےٚ دوٚپ أمِس، نہ، یہِ گٲڑ دِ مےٚ۔ أمۍ کوٚر اِنکار۔ مےٚ لٲج أمِس تھپہِ نِنۍ یہِ گٲڑ۔ یہِ چھُ اورٕ لَمان، بہٕ چھُس یورٕ لَمان۔ ٲخٕر کار گوس بہٕ گٲڑ رٹنس منٛز پننِس اتھس منٛز کامیاب۔ مگر أمۍ گاڑِ تور میٲنِس نٮ۪ٹھس پنٕنۍ دند، ییٚلہِ بہٕ أمِس لَمان اوسُس۔ ییٚلہِ مےٚ گاڑ نی أمِس تھپہِ، ووتُس گرٕ۔ گاڈ رننٕچ کیٛاہ چھِ کتھٕے، گاڈ کھٮ۪نٕچ کیٛاہ چھِ کتھٕے، تس کوٹھس گٔے اتھس دگ اظہار۔ یُتھُے بہٕ گرٕ ووتُس، دگ گٔے اظہار۔ بہٕ گوس طبیبس، ڈاکٹرس، تٔمۍ ووٚن، زہر چھُ پھٔہلیومُت، اتھٕ چھُ ژٹُن، نتہٕ واتہِ نرِ نۄقصان۔ گۄڈٕ ووٚننس، نٮ۪ٹھ چھُ ژٹُن، نٮ۪ٹھ ژوٚٹُکھ، مگر دگ چھَنہٕ ہمان۔ یہِ گوٚو بیٚیہِ، تس کوٹھس چھَنہٕ دگٕے ہمان۔ دوٚپنس، زہر چھُ پھٔہلیومُت، اتھٕ چھُ ژٹُن، اتھٕ ژوٚٹُکھ، دگ چھَنہٕ ہمان کِہیٖنۍ۔ یہِ گوٚو بیٚیہِ طبیبس، علاج کٔرِو، دوا دِیِو، بہٕ چھُس دگہِ سۭتۍ مران۔ فرمونس، زہر چھُ پھٔہلیومُت، نٔر چھِ ژٹٕنۍ۔ وۄنۍ ہیٚکہِ نہٕ نٔر ژٹنہٕ بغٲر چٲنِس دٲدِس علاج گٔژھِتھ کینٛہہ۔ نٔر ییٚلہِ ژٔٹٕکھ، مےٚ پیوٚو خیال، مےٚ دوٚپ، مےٚ گژھِ سورُے اکھ اکھ تان مُلوث، بہٕ ژھانڈن سُے فرد، ییٚمِس فردس مےٚ ظُلُم چھُ کوٚرمُت۔ أمۍ اوس شہر بدلیومُت، بستی بدلٲومٕژ۔ بسیار تلاش پتہٕ لوٚب مےٚ یہِ شخص۔ ییٚلہِ بہٕ أمۍ سٕنٛدِس گرس منٛز ڈیرس پٮ۪ٹھ گوس، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ وعلیکم السلام ورحمۃ اللہ وبرکاتہ۔ اتعرف منی؟ ژٕ چھُکھ مےٚ زانان؟ ژےٚ چھُے میون تعارف؟ آ، بہٕ ژٕ زانتھ اصل پٲٹھۍ۔ فرمونس، مےٚ کرِ کہٕ معاف؟ دوٚپنس، کیٛاہ دلیل؟ دوٚپنس، وٕچھان چھُکھ نا میٲنۍ حالت؟ تس کوٹھس چھِ نٔر ژٹنہٕ آمٕژ۔ وجہ بنیو، ییٚمہِ ساتہٕ مےٚ ژےٚ سۭتۍ زیادتی کٔر، ظُلُم کوٚر، ییٚمہِ ساتہٕ مےٚ ژےٚ تھپہِ نی یہِ گاڈ۔ فرمونس، چھُے معلوم، ییٚمہِ ساتہٕ ژٕ مےٚ یہِ زیادتی اوسُکھ کران، مےٚ تُج پننہِ چشمہٕ آسمان اعلیٰ ہس کُن، مےٚ کوٚر پروردگارس کُن دعا، پروردگارا، یہِ تہِ چھُ مےٚ ظُلُم کران، مگر مےٚ مٲرزِ نہٕ توٚتام، یوٚتام نہٕ مےٚ ییٚمۍ سُنٛد بدحال ہایکھ، ییٚمہِ ساتہٕ نہٕ مےٚ ییٚمۍ سُنٛد سزا ہاوکھ، ییٚمۍ سُنٛد جُرم یُس چھُ، یہِ چھُ سٮ۪ٹھاہ بوٚڑ، یہِ چھُ میٲنِس عیالس فاقہٕ کشی ہُنٛد شکار کران، یہِ چھُ پننہِ طاقتُک غلط استعمال کران۔ مےٚ چھُ اَمے ساتہٕ دعا کوٚرمُت عند اللہ، ربن ہوو مےٚ چون سزا، گژھ مےٚ کوٚرمَے معاف فی سبیل اللہ۔ مےٚ کوٚرمَے معاف صرف برائے رضائے حضرت اللہ۔ مسلمانو، یِتھے پٲٹھۍ فرماوان محمد رسول اللہ صلی اللہ علیہ وسلم، دپان، دعوت المظلوم یوت چھُنہٕ قبول کران پروردگار، دعوت الصائم تہِ چھُ قبول کران پروردگار۔ روزدار سُنٛد دعا چھُ قبول کران پروردگار۔ بلکہ فرمووُکھ ابو سعید خدری رضی اللہ تعالیٰ عنہ سٕنٛدِ روایت، دۄہس راتس منٛز چھُ ضروٗر ماہِ رمضانس اندر روزدارس خوشخبری بوزناونہٕ یِوان۔ 24 گھنٹن اندر چھُ اکھ دعا ضروٗر چون قبول کران پروردگار۔ دۄہس راتس منٛز چھُ اکھ دعا چون تہٕ میون ضروٗر قبول کران پروردگار۔ امیُک مطلب گوٚو، 30 دۄہن گژھن 30 دعا کرٕنۍ منتخب، یِم ژٕ منٛگکھ قبولیت کہِ یقیٖنہٕ سان پژھِ سان در دربارِ حضرت اللہ۔ ییٚتھس ربن کوٚر بیان، کتب علیکم الصیام کما کتب علی الذین من قبلکم لعلکم تتقون۔ ییٚتھس ربن کٔرۍ سورہ بقرہ اندر ماہِ رمضانٕکۍ احکام و مسائل بیان۔ گۄڈٕ تہِ تھٲیِن احکام و مسائل پتہٕ تہِ تھٲیِن احکام مسائل۔ منٛزس کٔر بیان رۄبِ کائناتن آیتِ کریمہ، وَإِذَا سَأَلَكَ عِبَادِي عَنِّي فَإِنِّي قَرِيبٌ۔ ییٚلہِ میٲنۍ بندٕ مےٚ متعلق چھِ ژےٚ پرژھان یا رسول اللہ صلی اللہ علیہ وسلم، فَإِنِّي قَرِيبٌ، بہٕ چھُس بندس سٮ۪ٹھاہ قریب۔ کوٗتاہ قریب؟ نَحْنُ أَقْرَبُ إِلَيْهِ مِنْ حَبْلِ الْوَرِيدِ۔ بہٕ چھُس بندس شاہ رگہِ کھۄتہٕ نزدیٖک پننہِ علمہٕ سۭتۍ، پننہِ قۄدرت سۭتۍ یا رسول اللہ صلی اللہ علیہ وسلم۔ أمِس بوزناو میٲنِس بندس شش۔ دپُس، رۄب چھی دپان، فَإِنِّي قَرِيبٌ، پس چھُسے بہٕ ژےٚ سٮ۪ٹھاہ قریب۔ أُجِيبُ دَعْوَةَ الدَّاعِ، بہٕ چھُس ناد دِنہٕ وٲلۍ سُنٛد دُعا کرن وٲلۍ سُنٛد دُعا بوزان۔ إِذَا دَعَانِ، ییٚلہِ سُہ مےٚ دُعا چھُ کران، بہٕ چھُس نہٕ بوزنٕے یوت، بہٕ چھُس قبوٗل تہِ کران یا رسول اللہ صلی اللہ علیہ وسلم۔ قبوٗل چھُس کران زٕ شرط یتھ آیتِ کریمس اندر، أُجِيبُ دَعْوَةَ الدَّاعِ إِذَا دَعَانِ، بہٕ چھُسے دُعا کرن وٲلۍ سُنٛد دُعا قبوٗل کران۔ ییٚلہِ سُہ اتھٕ چھُ تھوٚد تُلان، ییٚلہِ سُہ منٛگہٕ منٛگ چھُ کران در دربارِ حضرت رحمان، مگر سۭتۍ ووٚنُس، فَلْيَسْتَجِيبُوا لِي، اے میانہِ بندٕ، اکھ ٲسۍ زِ مے یوت دُعا منٛگان، وَلْيُؤْمِنُوا بِي، بیٚیہِ ٲسۍ زِ مے پٮ۪ٹھ تھاوان یقیٖن تہٕ پژھ، میون دُعا چھُ قبوٗل کرن وول صرف تہٕ صرف پروردگار۔ یقیٖن سان پژھِ سان منٛگۍ زِ رب العالمین سٕنٛدِ دربارٕ دُعا۔ کیازِ ترمذی ابواب الدعوات، ابو ہریرہ رضی اللہ تعالیٰ عنہ کرن بیان، فرماوان، فرموو محمد رسول اللہ صلی اللہ علیہ وسلم، ادعوا الله وأنتم موقنون بالإجابة۔ اے میانہِ اُمت، یہِ دُعا ٲسۍ زِ منٛگان ییٚمہِ اعتقاد۔ اے میانہِ اُمت، یہِ دُعا ٲسۍ زِ منٛگان ییٚمہِ کردار۔ اے میانہِ اُمت، یہِ دُعا ٲسۍ زِ منٛگان ییٚمہِ یقیٖن تہٕ ییٚمہِ پژھِ۔ ادعوا الله وأنتم موقنون بالإجابة۔ دُعا ٲسۍ زِ منٛگان مگر یقیٖن سان، ضروٗر کرِ میون دُعا قبوٗل پروردگار۔ پژھ کٔرۍ زِ بیدار، یقیٖن کٔرۍ زِ بیدار۔ واعلموا أن الله لا يستجيب دعاء من قلب غافل لاهٍ۔ یہِ تہِ زان، تٔمِس صاحبہٕ سُنٛد دُعا چھُے نہٕ قبوٗل کران پروردگار، یُس بے توجہی سان دُعا منٛگہِ۔ دُعا تہِ آسہِ منٛگان، یُکُن تہِ نظرا، یُکُن تہِ نظرا، ہُکُن تہِ نظرا، داڑِ سۭتۍ تہِ گِنٛدان، مستس سۭتۍ تہِ گِنٛدان، پلون سۭتۍ تہِ گِنٛدان، دوٗرے باسان أمِس چھُنہٕ دُعا کرنس منٛز توجہ۔ رب العالمین چھُے نہٕ تٔمِس بندٕ سُنٛد دُعا قبوٗل کران، یُس بے توجہی سان دُعا کرِ، ییٚمِس دِل آسہِ بیٚیِس کُنہِ طرفس، بلکہِ گژھن اتھٕ کرٕنۍ کھڑا، قبلہٕ رو گژھِ گژھُن اور نظر گژھِ تھاوٕنۍ پننہِ مۄٹھِ کُن۔ امہِ پتہٕ گژھِ یقیٖن سان تہٕ پژھِ سان دُعا منٛگُن در دربارِ حضرت اللہ۔ مشہوٗر واقعہ، حسن بن سفیان، سٲری پٔرِو رحمت اللہ، محدث گُزریومُت۔ مصر گوٚو پرنہِ علمِ حدیث، شیخس نِش چھُ پران۔ بیٚیہِ ٲسِکھ تُلمٕتۍ پنٕنۍ کینٛہہ ساتھی سۭتۍ، غالباً نو ساتھی، یِم أمۍ سٕنٛدسٕے وننس پٮ۪ٹھ ٲسۍ علمِ حدیث پرنہٕ خٲطرٕ گٔمٕتۍ مصر أکِس مشہوٗر شیخس نِش۔ یِم چھِ پران، حدیث کران یاد، حدیث پران، حدیث ہیٚچھان۔ مدرسس آیہِ تنگی تہٕ کمزوری۔ مدرس گوٚو افلاسُک تہٕ غربتُک شکار۔ مدرس گوٚو کمزوری ہُنٛد شکار۔ یِمن چھُنہٕ کھٮ۪ن چٮ۪نٕے۔ اکھ دۄہ صبر کران، زٕ دۄہ صبر کران، ترٛےٚ دۄہ صبر کران۔ زٕ رٮ۪وایتہٕ چھِ۔ اکھ رٮ۪وایت، یِم ساتھی ؤتھۍ حسن بن سفیانس رحمت اللہ علیہس، دوٚپُکھ، "ژےٚ أنِتھ پرنہِ، اسہِ لگی فاقہٕ، نیر گژھ بیٚچھنہِ، ییٚتہِ تگی انُن تتہِ ان، اسہِ کھیاو تہٕ چاو۔" بیٛاکھ رٮ۪وایت، قرعہ اندٲزی آیہِ کرنہٕ، چیٖرِ آیہِ ترٛاونہٕ۔ ییٚمۍ سُنٛد ناو نیرِ، سُہ آسہِ دۄہس بیٚچھان، شامن آسہِ انان مدرسس خوردنوشی، یہِ کینٛژھا أمِس جمع آسہِ گژھان۔ بہرحال، چیٖرِ ترٛٲوکھا یا أمِس زور کوٚرکھا، چیٖرِتھ ترٛٲوُکھ تہٕ أمۍ سُنٛدُے ناو درٛاو، حسن بن سفیان رحمت اللہ علیہ سُنٛد۔ أمِس دوٚپُکھ، "نیر سا، گۄڈٕنیُک دۄہ چھُے ژےٚ گژھُن بیٚچھنہِ۔" مگر أمۍ سٕنٛدِس ایٖمٲنی غٲرتس چھُ یہِ منٲفی۔ یہِ پھہلایہِ رۄبس بغٲر بیٚیہِ کٲنٛسہِ نِش اَتھٕ۔ یہِ چھُ وَنان یِمن، "تُہۍ مہٕ بٔرِو پرواہ، تُہۍ مہٕ بٔرِو غم، سانہِ نایہِ دی ضروٗر تار پروردگار، اَسہِ کَرِ ضروٗر پننہِ ڈیرٕ سیر پروردگار۔" پروردگار، آز کٔرۍ زِ نرِ مٔزوٗرن یٲری، تاجر پیشن کٔرۍ زِ یٲری، عیال بارن کٔرۍ زِ یٲری، مُلٲزِم پیشن کٔرۍ زِ یٲری، نانگارن تہٕ زمیٖندارن تہِ کٔرۍ زِ پننہِ ڈیرٕ سیری۔ آمین یا رب العالمین۔ یہِ گوٚو نہٕ کٲنٛسہِ ہٕنٛدِس دروازس پٮ۪ٹھ۔ أمۍ کوٚر وضوٗ، یہِ ژاو مسجد شریٖفس اندر، أمۍ پٔر نماز رکٲژ جورا، اَمہِ پتہٕ چھُ توجہ سان دعا کران، سٮ۪ٹھاہ رِوان تہٕ ودان، سٮ۪ٹھاہ گِڑگِڑاوان در دربارِ حضرت اللہ۔ یہِ چھُ وُنہِ ودنٕے۔ نُمایندٕ گوٚو کھڑا مسجد ہٕنٛدِس دروازس پٮ۪ٹھ۔ "أین حسن ابن سفیان؟" کتہِ سا چھُ حسن ابن سفیان؟ فرموو، "ژٕ کتہِ زانہِ ہن؟ ژےٚ کتہِ معلوٗم؟" فرمونکھ، "تُہۍ ؤنِو مےٚ، یہِ کتہِ چھُ حسن بن سفیان رحمت اللہ علیہ؟" فرموس، "ہو، یُس مسجد اندر ودان ودان، رِوان رِوان دعا کران، یِہوٚے گوٚو حسن بن سفیان رحمت اللہ علیہ۔" أمۍ ووٚن أمِس، "وَل سا مےٚ نزدیٖک۔" حسن بن سفیان ییٚلہِ أمِس نکھٕ گوٚو، فرمونس، "یِم رَٹھ، یِم چھے ٹھیلہِ گۄژرِ، أکِس أکِس گۄژرِ منٛز چھِ 100-100 دیٖنار سۄنہٕ سٕنٛدۍ، 100-100 دیٖنار۔ یِم چھے 10 گۄژرِ، نو چھے ساتھین ہٕنٛدِ خٲطرٕ، اکھ چھے چانہِ خٲطرٕ۔" دوٚپنس، "ژےٚ کتہِ سٲنۍ حالت پتہ؟" دوٚپنس، "مےٚ نہٕ پتہ، ییٚمِس ژٕ ناد اوسُکھ لایان، یہِ چھِ تٔمۍ سٕے پتہ، تٔمی کٔر اسہِ اطلاع۔" فرمونس، "کِتھ پٲٹھۍ؟" دوٚپنس، "یُس مصرُک بادشاہ چھُ، امام احمد بن ابو العباس الترکی رحمت اللہ علیہ، تٔمۍ ترٛایاو صبحُک کھٮ۪ن چٮ۪ن کھٮ۪تھ قیلولہ۔ یہِ چھُ آرامس اندر، أمِس آو خوابس منٛز نیزٕ بردار، أمۍ دِژ أمِس نیزٕ سۭتۍ زیٖر۔ اے امیر مصر، ژٕ چھُکھا شۄنٛگتھٕے؟ ہوٚتہِ چھِ 10 شاگرد ترٛیٚیو دۄہو پٮ۪ٹھ فاقہٕ۔ ژٕ چھُکھا شۄنٛگتھٕے؟" أمِس آو خوابس منٛز کُس تام نیزٕ بردار، أمۍ دِژ أمِس زیٖر۔ دوٚپنس، "گژھ نیر، یِمن شاگردن ہُنٛد چارٕ کر، تیٚلہِ چھُے اللہ تعالیٰ رٲضۍ، ییٚلہِ یِہنٛدِ کھیاوناونُک، چاوناونُک تہٕ روزنُک کرکھ انتظام و انصرام۔ بہٕ سوزُس بحیثیت نُمایندٕ ابو العباس الترکی رحمت اللہ علیہن۔" دوٚپُن، "وٕنکیٚنس چھِ مےٚ یتھ آفسس اندر واریاہ کٲم، بادشاہیتٕچ واریاہ کٲم، حکوٗمتٕچ واریاہ کٲم۔ یوٚتام بہٕ تِمن نِش واتہٕ، پگاہ گژھِ مےٚ فرصت، کٲلۍ کٮ۪تھ میلہِ مےٚ فرصت، توٚتام گژھ ژٕ تِمن یہِ میون تحفہٕ ہٮ۪تھ۔" اللہ اکبر۔ یہِ آو 10 ٹھیلہِ ہٮ۪تھ، 10 گۄژرِ ہٮ۪تھ پننٮ۪ن ساتھین نِش۔ دوٚپنکھ، "چھو پتہ یہِ کٔمۍ سوٗز یِم 10 ٹھیلہِ؟ چھو پتہ یہِ کٔمۍ دیُت؟ یِہوٚے گوٚو اجیب دعوت الداع اذا دعان فلیستجیبوا لی ولیؤمنوا بی لعلہم یرشدون۔" دۄہ گُزریو، زٕ دۄہ گُزریو، ابو العباس الترکی آو بنفسِ نفیس پانہٕ امام حسن ابن سفیان رحمت اللہ علیہس نِش۔ دوٚپنس، "تُہۍ ٲسوا یِمو حالاتو مٔنٛزۍ پکان؟ یِم حالات ٲسیا تُہۍ گیراو کٔرِتھ؟" "اہن حظ، اسہِ ٲسۍ یِم حالات گیراو کٔرِتھ۔" فرمونکھ، "وۄنۍ دِمہٕ نہٕ تۄہہِ بہٕ صرف منتھلی یوت کفافہٕ کینٛہہ، وۄنۍ کرٕ نہٕ بہٕ تُہنٛدِ کھیاوناونُک تہٕ چاوناونُکُے یوت انتظام کینٛہہ۔ یُس یہِ صحن چھُ، یہِ کرٕ بہٕ تُہنٛدِس مدرسس وقف، بیٚیہِ کرٕ بہٕ اکھ جامع مسجد تعمیٖر، تتھ مسجد یی ناوٕے تھاونہٕ جامع ابو العباس۔" مدرسہٕ تہِ کوٚر تعمیٖر مصر کٔمۍ بادشاہن، جامع مسجد تہِ کٔرٕن تعمیٖر، مگر کر؟ ییٚلہِ ودٕ ودٕ لوگُن، ییٚلہِ زارٕ پارٕ کوٚرُن در دربارِ حضرت اللہ۔ سبب ڈیٖشِتھ مسبب یاد کرتن۔ اسباب گٔے پوٚز، مگر اصل جوڑ زِ پنُن رشتہٕ مسبب الاسبابس سۭتۍ۔ سبب ڈیٖشِتھ مسبب یاد کرتن۔ بفکرش خانۂ دل آباد کردن۔ کٔمِس منٛگکھ؟ کُنُے زانُن کُنِس سۭتٮ۪ن ژٕ تھاو زان۔ کُنُے زانُن کُنِس سۭتٮ۪ن ژٕ تھاو زان۔ یہِ شرکُک کُل ژٕ وَنہِ برباد کرتن۔ یہِ شرکُک کُل ژٕ وَنہِ برباد کرتن۔ غرض یوٚت چھُے وُچھُن دیٖدارِ اللہ۔ غرض یوٚت چھُے وُچھُن دیٖدارِ اللہ۔ رسول اللہ پنُن وۄستاد کرتن۔ رسول اللہ پنُن وۄستاد کرتن۔ وضو کر، قبلہٕ رو سپد، پنٕنۍ اتھٕ کر کھڑا، سیٖنس تام رلٲیِتھ تھاو۔ ژور اسمِ اعظم دِتی محمد رسول اللہ صلی اللہ علیہ وسلم۔ وقت ونہٕ بہٕ پتہٕ، اگر اللہ تعالیٰ ہن زندٕ تھٲے، مگر گۄڈٕ بوز، وضو کر نمازِ ہٕنٛدۍ پٲٹھۍ۔ اگر چلی زٕ رکٲژ نماز کر ادا، قبلہٕ رو سپد، پنُن یِم اتھٕ تُل سیٖنس تام، پنُن حاجت منٛگنہٕ برونٛٹھ دِتی ژور اسمِ اعظم محمد رسول اللہ صلی اللہ علیہ وسلم۔ حاجت منٛگنہٕ برونٛٹھ ٲسۍ گۄڈٕنیتھ اکھ اسمِ اعظم پران، پتہٕ ٲسۍ درود پران، پتہٕ ٲسۍ پنُن حاجت منٛگان۔ یِم چھِ آداب۔ یِتھ پٲٹھۍ گۄڈٕنِکۍ زٕ آداب بوٗزِتھ۔ کیٛاہ؟ فَلْيَسْتَجِيبُوا لِي وَلْيُؤْمِنُوا بِي لَعَلَّهُمْ يَرْشُدُونَ۔ اکھ بٔنۍزیو رۄبہٕ سٕے یوت منٛگن وول، منٛزٕ أنۍزٮ۪س نہٕ کٕہٕنۍ۔ تٔمِس چھے نہٕ مٔنٛزِم یارٕژ پسنٛد، تٔمِس چھے نہٕ میڈیشن پسنٛد، تٔمِس چھُے نہٕ کٲنٛسہِ ہُنٛد واسطہٕ پسنٛد۔ سُہ چھُے ونان، بہٕ چھُس چون آلو کران دۄہلہِ تہِ قبوٗل، روتلہِ تہِ قبوٗل۔ إِنَّ اللَّهَ يَبْسُطُ يَدَهُ بِاللَّيْلِ وَالنَّهَارِ۔ رۄب چھُے پنٕنۍ دستہِ مُبارک پھہلٲیِتھ۔ کِتھ چھِس دستہِ مُبارک؟ سوال کٔرزِ نہٕ جامع اہل حدیث شیر باغ کِس شاگردس۔ ہتا ژےٚ دوٚپُتھ دستہِ مُبارک چھُ پھہلٲیِتھ رۄب دۄہس تہِ تہٕ راتس تہِ۔ کِتھ چھِس دستہِ مُبارک؟ اگر سوال کوٚرُتھ، شریعتس خلاف کوٚرُتھ۔ کیازِ؟ دستہِ مُبارک ہیٚککھ نہٕ ڈِفاین کٔرِتھ۔ کیُتھ چھُ دستہِ مُبارک تھاوان ذاتِ ذوالجلال حضرت اللہ؟ البتہ دستہِ مُبارک چھِس، بیٚیہِ چھِ پھہلٲیِتھ دۄہس تہِ تہٕ راتس تہِ۔ دپان، ہتا دۄہس غلط کرن والیا، تیٚلہِ راتھ کیُتھ یی میانہِ دربار، راتھ کیُتھ کری پننِس رحمت و مغفرتس منٛز جاے ذاتِ ذوالجلال حضرت اللہ۔ ہتا راتھ کیُتھ گناہ کرن والیا، تلا دۄہلہِ کر آلو پننِس رۄبس، دۄہلہِ کری پننِس مغفرتس اندر جاے ذاتِ پاکہِ حضرت اللہ جل شانہ۔ پروردگارا، منٛزٕ ما انن کانٛہہ؟ نہ۔ وَإِذَا سَأَلَكَ عِبَادِي عَنِّي فَإِنِّي قَرِيبٌ۔ میٲنۍ بندٕ چھِ پرژھان، أَرَبُّكَ قَرِيبٌ أَمْ بَعِيدٌ؟ یہِ رۄب چون چھا نزدیٖک کِنہٕ یہِ چھُ دوٗر؟ فَإِنِّي قَرِيبٌ۔ رۄب چھُے سٮ۪ٹھاہ قریب، أمِس چھے نہٕ بیٚیہِ کٲنٛسہِ ہٕنٛدِ واسطٕچ ضروٗرت۔ وضو کٔرزِ، زٕ رکٲژ نماز پٔرزِ، سیٖنس تام تُلزِ اتھٕ۔ یِم ژور اسمِ اعظم تھٲوزِ یاد، یِم ہیٚچھنووُکھ محمد رسول اللہ صلی اللہ علیہ وسلم۔ گۄڈٕنیُک فرمووُکھ، وَإِلَٰهُكُمْ إِلَٰهٌ وَاحِدٌ لَا إِلَٰهَ إِلَّا هُوَ الرَّحْمَٰنُ الرَّحِيمُ۔ دعا منٛگنہٕ برونٛٹھ یہِ کٔرزِ یاد۔ میڈیا تہِ سوزی گرٕ، کورِ تہِ کٔرزِ یاد، نیٚچوِس تہِ کٔرزِ یاد، خاندارنہِ تہِ کٔرزِ یاد، پانس تہِ کٔرزِ یاد۔ وَإِلَٰهُكُمْ إِلَٰهٌ وَاحِدٌ لَا إِلَٰهَ إِلَّا هُوَ الرَّحْمَٰنُ الرَّحِيمُ۔ نمبر 1۔ نمبر دوٚیِم اسمِ اعظم، الم۔ الله لا إله إلا هو الحي القيوم۔ گۄڈٕنیُک تہِ تھٲیزِ یاد، دوٚیِم تہِ۔ الم۔ الله لا إله إلا هو الحي القيوم۔ یِم گٔے زٕ آیات قرآنِ پاکٕکۍ۔ وۄنۍ بوز حدیثٕکۍ زٕ دعا۔ فرماوان مِحجَن بن عدرہ رضی اللہ تعالیٰ عنہ، فرماوان دخل رسول الله صلى الله عليه وسلم المسجد۔ دۄہا بنیو مسجد نبویس اندر گوٚو دٲخل محمد رسول اللہ صلی اللہ علیہ وسلم۔ امہِ خٲطرٕ چھِ بہتریٖن جاے مسجد۔ 15 منٹ برونٛٹھ آو افطار برونٛٹھ، سحرن آو اوٚڑ گنٹہٕ برونٛٹھ، بیٚیہِ کُنہِ وقتہٕ آو 10 منٹ برونٛٹھ۔ دٲخل گوٚو مسجد نبویس اندر محمد رسول اللہ صلی اللہ علیہ وسلم۔ فإذا هو برجل قد قضى صلاته۔ شخص اوس نماز پران، أمۍ کٔر نماز اختتام۔ أمِس کُن چھِ نظرِ مبارک تُلِتھ، چشمانِ مبارک تُلِتھ محمد رسول اللہ صلی اللہ علیہ وسلم۔ یہِ چھُ نماز پران، نماز کٔرٕن اختتام۔ وهو يتشهد، یہِ اوس امہِ ساتہٕ تشہد کِس حالتس اندر۔ بیٛاکھ ادب، اگر تشہد کِس حالتس اندر بیہکھ دعا وِزِ، یہِ چھُے ساروی کھۄتہٕ بہتر۔ یِتھ پٲٹھۍ اتحیاتس بیہوان، یِتھے پٲٹھۍ بِہِتھ ییٚلہِ دعا لاگکھ کرُن در دربارِ حضرت اللہ۔ یہِ اوس تشہد کِس حالتس اندر تہٕ دعا اوس منگان، اللهم إني أسألك يا الله الأحد الصمد الذي لم يلد ولم يولد ولم يكن له كفوا أحد۔ ژوروٕنی اسمِ اعظمن سٔنۍزِ، لڑایہِ تہٕ جھگڑٕ بغٲر اللہ تعالیٰ سٕنٛدِ توحیدُک اقرار۔ یہِ اوس کران امہِ ساتہٕ، اللهم إني أسألك، اے میانیو رب، بہٕ چھُسے ژےٚ نِش دِوان سوال۔ یا اللہ، ژےٚ چھُے ذٲتی نامِ مبارک حضرت اللہ۔ الاحد، ژٕ چھُکھ یکتا، الصمد، ژٕ چھُکھ بے نیاز، الذي لم يلد، ژٕ چھُکھ سُہ پروردگار یُس نہٕ کٲنٛسہِ زامُت، ولم يولد، ییٚمِس نہٕ کانٛہہ زامُت، ولم يكن له كفوا أحد، بیٚیہِ چھُنہٕ کانٛہہ ژےٚ ہیوٗ۔ یہِ چھُ گۄڈٕنٮ۪تھ رۄب سٕنٛدۍ تعریٖف کران بیان۔ اَمہِ پتہٕ کیٛاہ چھُس منٛگان؟ أن تغفر لي ذنوبي۔ مےٚ چھُے 40 ؤرین، 30 ؤرین، 20 ؤرین گوٚمُت خطا۔ بہٕ چھُسے سٮ۪ٹھاہ عیبدار، بہٕ چھُسے سٮ۪ٹھاہ گۄناہ گار۔ وۄنۍ اوٚنمَے منٛزٕ اسمِ اعظم، أن تغفر لي ذنوبي۔ اے گۄناہن مغفرت کرن والہِ رۄب، از کر میانٮ۪ن گۄناہن تہِ مغفرت۔ إنك أنت الغفور الرحيم۔ ژٕے رۄب چھُکھ مغفرت کرن وول، ژٕے رۄب چھُکھ رحم کرن وول۔ یہِ دعا چھُس بوزان محمد رسول اللہ صلی اللہ علیہ وسلم۔ یہِ تہِ کوٗتاہ خۄش قسمت، ییٚمۍ سُنٛد دعا بوٗز پننیو گوشے مقدسو محمد رسول اللہ صلی اللہ علیہ وسلم۔ راوی کرن بیان، قال فقال، راوی کرن بیان، پس فرمو جناب محمد رسول اللہ صلی اللہ علیہ وسلم، قد غفر له، قد غفر له، قد غفر له۔ ترٛیٚیہِ لٹہِ۔ ہتا یِمو کلماتو رۄبس منگن والیا، خوشخبری چھُے بوزناوان محمد رسول اللہ صلی اللہ علیہ وسلم۔ أمِس شخصس کوٚر مغفرت ذاتِ پاکِ حضرت اللہ، أمِس شخصس کوٚر مغفرت ذاتِ ذوالجلال حضرت اللہ، أمِس شخصس کوٚر مغفرت ذاتِ ذوالجلال حضرت اللہ۔ کرکھ نا از یتھ جماعتس تہِ مغفرت، کرکھ نا ونن وٲلِس تہِ مغفرت، بوزن والٮ۪ن تہِ مغفرت، سانٮ۪ن والدینن تہِ مغفرت، سانٮ۪ن احباب و اقاربن تہِ مغفرت۔ آمین یا رب العالمین۔ بیاکھ تہِ بوٗزِو ژوٗرِم، فرماوان، أنه كان مع رسول الله صلى الله عليه وسلم جالسا۔ راوی چھُ حضرت انس رضی اللہ تعالیٰ، فرماوان، بہٕ اوسُس اَکہِ دۄہ بِہِتھ با محمد رسول اللہ صلی اللہ علیہ وسلم، ورجل يصلي، شخص اوس نماز پران۔ امیُک مطلب گوٚو مسجد ٲس، مسجد منٛز چھُ تشریف تھٲوِتھ، جناب محمد رسول اللہ۔ ماہ رمضانس اندر ٲسۍ اکثر اوقات گُزاران سٲنۍ اسلاف مسجد شریفس منٛز۔ تتہِ چھُ ہٲیِتھ، ترک جمیع العباد فاقبلوا علی تلاوۃ القرآن۔ فرماوان، ماہ رمضانس منٛز ٲسۍ تمام باقی دروس کران ترک سٲنۍ اسلاف، باقی تمام عبادات کران ترک۔ یہِ چھُ امام سفیان ثوریس متعلق آمُت رحمۃ اللہ، ترک جمیع العباد، تمام باقی عبادات ٲسۍ ترک کران۔ زیادٕ وقت ٲسۍ گُزاران مسجد اندر۔ مسجد منٛز کیٛاہ ٲسۍ زیادٕ کٲم کران؟ فاقبلوا علی تلاوۃ القرآن، زیادٕ وقت ٲسۍ گُزاران تلاوت قرآنس اندر سٲنۍ اسلاف۔ مسجد منٛز چھُ حضرت انس با محمد رسول اللہ صلی اللہ علیہ وسلم۔ ورجل یصلی، شخص چھُ نماز پران، ثم دعا، نمازِ پتہٕ گژھِ دعا منٛگُن، مگر سۭتۍ ونو، گۄڈٕ گژھِ کرٕنۍ ذکر مسنون کلمات، سۭتی دعا منٛگنس چھُنہٕ اجازت دِوان علماء۔ أسۍ چھِ نمازِ پتہٕ دعا منٛگنس خلاف۔ یِم موقعہٕ قبولیتٕکۍ کٔرِکھ بیان، تِمن منٛز چھُ اکھ فرض نمازو پتہٕ دعا منٛگُن، سلام پھِرن سۭتی دعا منٛگُن، یہِ چھُنہٕ حدیثو نِش ثٲبت کینٛہہ۔ گۄڈٕ ٲسۍ مسنون کلمات ادا کران جناب محمد رسول اللہ صلی اللہ علیہ وسلم، پتہٕ ٲسۍ انفرادی طور دعا منٛگان۔ پتہٕ ٲسۍ انفرادی طور دعا، انفرادی طور دعا منٛگُن لا بأس فیہ، کوئی معاملہ نہیں ہے، لیکن فوری سلام پھیرنے کے بعد اپنے ہاتھوں کو کھڑا کرنا، پھر دعائیں مانگنا، یہ کسی بھی صحیح حدیث سے ثابت نہیں ہے۔ گۄڈٕ گژھن کرٕنۍ مکمل کلمات، کم از کم گژھِ 10 لٹہِ درود پرُن بر ذات مقدس مطہر محمد رسول اللہ صلی اللہ علیہ وسلم۔ صبحن تہٕ شامن گژھن کثرت سان گۄڈٕنیتھ یِم وظائف تہٕ مسنون کلمات ورد زبان انٕنۍ۔ امہِ پتہٕ گژھِ دعا منٛگُن در دربار حضرت اللہ جل جلالہ جل شانہ۔ أمۍ پٔر نماز، أمۍ کٔرۍ کلمات ادا، أمۍ لوگ دعا منٛگُن۔ دعا کمو الفاظو چھُ منٛگان؟ اللهم إني أسألك بأن لك الحمد لا إله إلا أنت المنان بديع السماوات والأرض يا ذا الجلال والإكرام يا حي يا قيوم۔ یہِ کرو أسۍ یاد، بہٕ تہِ کرٕ یاد، تُہۍ تہِ کٔرِو یاد۔ اللهم إني أسألك، اے میانیو رب، بہٕ چھُسے ژےٚ سوال تراوان چانہِ دربار، بأن لك الحمد، امہِ موٗجوٗب کہِ چانے خٲطرٕ چھِ تمام قٕسمٕکۍ حمد، لا إله إلا أنت، ژےٚ بغٲر چھُنہٕ کٕہٕنۍ معبوٗد برحق، المنان، ژٕے چھُکھ ساروی کھۄتہٕ زیادٕ عطا کرن وول، بديع السماوات والأرض، ژٕے چھُکھ آسمان بناون وول، زمین بناون وول، يا ذا الجلال والإكرام، اے جاہ و حشمت تھاون والے پروردگار، اے اکرام تہٕ احترامس لائق پروردگار، يا حي يا قيوم، اے ہمیشہ زندٕ پروردگار، اے ہمیشہ روزن والے پروردگار۔ یہِ دعا چھُ یہِ منگان تہٕ بوزان چھُس محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرمووُکھ، لقد دعا الله باسمه العظيم، أمۍ مۄنگ ربس دعا اسمِ اعظمہٕ سۭتۍ۔ أمۍ مۄنگ ربس دعا اسمِ اعظمہٕ سۭتۍ، الذي إذا دعي به أجاب وإذا سئل به أعطى۔ یُس یِم کلمات پٔرِتھ دعا منگہِ رب العالمین سٕنٛدِ دربار، الذي إذا دعي به أجاب، یُس یِم کلمات پٔرِتھ دعا منگہِ، ضروٗر کرٮ۪س قبوٗل ذاتِ ذوالجلال حضرت اللہ۔ وإذا سئل به أعطى، یُس یِم کلمات منگِتھ اللہ تعالیٰ ہس نِش ترٛایہِ پنٕنۍ حاجات، ضروٗر کرٮ۪س حاجت روٲیی ذاتِ ذوالجلال حضرت اللہ جل شانہ۔ گوٚبرۍ میٲنۍ، عزیٖز میٲنۍ، شفیق میٲنۍ، تھاوان یاد، یقیٖن سان، پژھِ سان، اسمِ اعظم پٔرِتھ دعا منگُن۔ ییٚلہِ اخلاص سان کٲفر تہِ ٲسۍ دعا منگان، مُسلمان سٕنٛز چھنہٕ کتھٕے۔ گوٚبرۍ تھاوان یاد، عزیٖز تھاوان یاد، سورہ عنکبوت چھُ پرُن۔ تۄہہِ آسِوٕ اکھ گردان کوٚرمُت انشاءاللہ۔ سورہ عنکبوتٕچ 65 آیتِ کریمہ چھُ یورٕ گٔژھِتھ تلاوت کرٕنۍ۔ رب فرماوان، ہتا میانہِ بندہ، ییٚلہِ کٲفر تہِ ٲسۍ مے یوت دعا منگان، بہٕ اوسُس تِہُنٛد دعا قبوٗل۔ ییٚلہِ کٲفر تہِ ٲسۍ دعا منگان مے یوت، بہٕ تہِ اوسُس تِہُنٛد دعا قبوٗل کران۔ وۄنۍ ییٚلہِ ژٕ مُسلمان چھُکھ، ژٕ ییٚلہِ مےٚ دُعا منٛگکھ، بہٕ کیٛازِ کرٕ نہٕ چون قبوٗل؟ بوز۔ فتح مکہ کوٚر محمد رسول اللہ صلی اللہ علیہ وسلم۔ اعلان تہِ کوٚرُکھ، لا تثریب علیکم الیوم اذهبوا انتم الطلقاء۔ أسۍ ہسا آیہِ طاقتس منٛز، مگر وۄنۍ بامبرِزیو نہٕ کینٛہہ۔ سون نعرٕ چھُنہٕ "Might is our right, جس کی لاٹھی اس کی بھینس"، یہ ہمارا نعرہ نہیں ہے۔ اَسہِ چھُ مدیٖنس اندر گۄڈٕنیُک خطبہٕ پوٚرمُت، یا ایھا الناس افشوا السلام بینکم۔ اَسہِ کوٚر مکس منٛز یِمو اَسہِ ظُلم کوٚر تِمن تہِ از اعلان، اذهبوا، گٔژھِو سٲری، انتم الطلقاء، تُہۍ سٲری چھِو آزاد۔ یِمو تکلیف چھُ واتنومُت جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ لا تثریب علیکم الیوم، از ہیٚیہِ نہٕ کٲنٛسہِ بدلہٕ جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ ابو جہل اوس موٗدمُت، مگر ابو جہل سُنٛد نیٚچوٗ اوس زِندٕ، تٔمِس اوس ناو عکرمہ۔ أمۍ دوٚپ، یہِ آلو، یہِ پیغام آسہِ نہٕ سانہِ خٲطرٕ، کیٛازِ سٲنۍ خاندانن چھِ زیادٕ ستٲومٕژ جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرمووُکھ، موسیٰ صٲبنہِ فرعون سٕنٛدِ کھۄتہٕ اوس میون فرعون خطرناک۔ موسیٰ صٲبس ییٚمۍ فرعونن ستٲو، تٔمۍ سٕنٛدِ فرعون سٕنٛدِ کھۄتہٕ اوس میونُے فرعون خطرناک۔ سُہ گوٚو ابو جہل۔ أمۍ دوٚپ، ہے، سانہِ خٲطرٕ آسہِ نہٕ معٲفی کینٛہہ۔ أمۍ دوٚپ، بہٕ ژَلہٕ۔ یِم گٔے نایہِ منٛز سوار۔ یِمو دوٚپ، أسۍ نِمو پناہ مُلکہِ حبشس منٛز، کیٛازِ اَسہِ دی نہٕ معٲفی کینٛہہ محمد رسول اللہ صلی اللہ علیہ وسلم۔ مگر أمِس نادانس ٲس نہٕ اوٚتتھ تام پتہ۔ أمِس چھُ رۄبن فرمومُت، وما ارسلناک الا رحمة للعالمین۔ تُہۍ بنٲوِو مےٚ تمام عالمیٖنن ہٕنٛدِ خٲطرٕ رحمت یا رسول اللہ صلی اللہ علیہ وسلم۔ اتہِ چھُ تٔمِس تہِ معاف، ییٚمہِ نعمتس اوس زہر رلومُت، یۄس نعمت تناول کٔر محمد رسول اللہ صلی اللہ علیہ وسلم، یۄس نعمت کھٮ۪نہٕ سۭتۍ، یُس ماز کھٮ۪نہٕ سۭتۍ اکھ صحابی گوٚو شہیٖد تہِ۔ رسول اللہ صلی اللہ علیہ وسلمو تہِ کھیوٚو، مگر یُتھُے ناٹہٕ پھٔلِس یِم ژاپھ چھِ دِوان، ناٹہٕ پھٔلِس دِژ زبان پروردگارن۔ دوٚپُن، مےٚ مہ حظ کھےٚ، مےٚ چھُے زہر رلٲیِتھ یا رسول اللہ صلی اللہ علیہ وسلم۔ مگر ژاپھ اوسُکھ دیُتمُت، امہِ زہرُک اثر روٗد جسمِ مبارکس۔ ییٚمہِ ساتہٕ دُنیا منٛز تشریف نیوٗکھ، فرمووُکھ، تمہِ زہرُک اثر چھُ وٕنکٮ۪س تہِ حلقے مبارکس۔ اللہ اکبر۔ یہِ ٲس اکھ یہوٗدی زنان اکھ، ییٚمۍ زہر اوس رلومُت۔ یہِ أنِکھ بُلٲیِتھ، فرموس، ہے، ژےٚ کیٛازِ رلووُتھ زہر؟ ژےٚ کیٛازِ کوٚرُتھ شہیٖد کرنٕچ کوٗشِش محمد رسول اللہ صلی اللہ علیہ وسلم؟ أمۍ کوٚر عرض، اَسہِ اوس پانہٕ ؤنۍ کوٚرمُت مشورٕ، اگر تُہۍ پٔزۍ پیغمبر ٲسِو صلی اللہ علیہ وسلم، تیٚلہِ کرِ تۄہہِ اللہ تعالیٰ آگاہ۔ اگر تُہۍ پننِس دعوہس منٛز ٲسِو نعوذ باللہ اپدٲرۍ، تیٚلہِ کرِ نہٕ تۄہہِ رۄب آگاہ کینٛہہ۔ لہذا گٔے اَسہِ آز کلیرفکیشن، اس لیے یہِ اوس اَسہِ آزمٲیش تہٕ امتحان۔ فرموس، گژھ، ژےٚ زہر رلاون واجنہِ تہِ معاف کرن جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ ابو جہل سٕنٛدِس نیٚچوِس گٔے خبر، شاید مےٚ چھُنہٕ معاف کرن وول پیغمبر صلی اللہ علیہ وسلم۔ یہِ گوٚو نایہِ منٛز سوار، مگر نایہِ آو طوفان۔ رۄب فرماوان، ییٚلہِ یِمن مشرکن اوس نایہِ منٛز یِوان طوفان، یِم کیٛاہ ٲسۍ کران؟ سورہ عنکبوت پرو۔ فَإِذَا رَكِبُوا فِي الْفُلْكِ دَعَوُا اللَّهَ مُخْلِصِينَ لَهُ الدِّينَ۔ یِمن مکہ کٮ۪ن مشرکن، عربہٕ کٮ۪ن مشرکن ہٕنٛز خصلت کرے بیان۔ از کٔرزِ ژٕ پانس امتحان، مےٚ کٔرزِ امتحان، پننہِ بستی کٔرزِ امتحان، پننِس گرس کٔرزِ امتحان۔ فرماوان، ییٚلہِ تِمن نایہِ منٛز اوس طوفان یِوان گیراو کران، تِمن ٲسی 360 گژھان مشرب، تِم ٲسی پٔزِس پروردگارس لایان ناد۔ کتھ چھو فکرِ تران؟ رۄب فرماوان تہٕ پتہٕ، فَلَمَّا نَجَّاهُمْ إِلَى الْبَرِّ إِذَا هُمْ يُشْرِكُونَ۔ مگر پتہٕ ٲسٕکھ بیٚیہِ پنٕنۍ خصلت ولن نال۔ نا ایمان ٲسۍ پٔتِس پروردگارس لایان ناد۔ ییٚلہِ رۄب اوسُکھ طوفان نِش دِوان نجات، ییٚلہِ بٔٹھِس ٲسٕکھ ناو لگان، دپان ٲسۍ، مےٚ دیُت فلٲنۍ نجات، فستٲنۍ نجات تہٕ فستٲنۍ نجات۔ أزیُک مسلمان تہِ ما چھُ یی؟ نیٚچوٗ سوزان پروردگار، کوٗر سوزان پروردگار، نوکری سوزان پروردگار، یٲری کران پروردگار۔ مگر یہِ دپان، نیٚچوٗ سوٗزُم ژرٛاٹٕکۍ بُزرگن، نیٚچوٗ سوٗزُم ریٚشہٕ مٲلۍ۔ چھُنہ ونان؟ ہے، لڑایہِ بغٲر حض، جھگڑٕ بغٲر حض، مےٚ ووٚن کتھ امہِ موٗجوٗب واضح فکرِ ترِ۔ ہُمن تہِ ٲس خصلت، تِم ٲسۍ نہٕ طوفانہٕ وِزِ بیٚیہِ کٲنٛسہِ دِوان ناد، مگر ژٕ چھُکھ تیوٗتاہ کمزور، ژےٚ چھُے دب لگان، دپان چھُکھ، میانہِ پیٖرٕ، میانہِ دستگیٖرٕ، ژےٚ چھُے نہٕ دب لگنہٕ وِزِ تہِ روزان یاد پروردگار۔ ژٕ چھُکھ نیٚچوِس رۄخصت کران صُبحن، دپان چھِیَس، گژھ کوٚرمکھ دستگیٖرس حوال۔ ونان چھِیَس، شرارت یُتھ نہٕ کھسی۔ میڈیا چھُ ییٚتہِ، مےٚ چھِ پتہ لیٚکہٕ ژارٮ۪ن، ییٚلہِ یہِ اپلوڈ گژھِ، مےٚ چھِ پتہ لیٚکہٕ ژارٮ۪ن، دپان، وہٲبۍ نجدی ڈوٚلمُت، مگر بہٕ چھُسے خٲر خواہ مسلمانا، بہٕ چھُسے بِہی خواہ مسلمانا۔ ابو جہل سُنٛد نیٚچوٗ تہِ گوٚو نایہِ منٛز سوار، نایہِ آو طوفان، یِم ؤتھۍ پانہٕ ؤنۍ۔ ژٕ پَر تفسیر ابن کثیر لڑایہِ بغٲر۔ یِم ؤتھۍ پانہٕ ؤنۍ، دوٚپُن، اخلصوا لربکم الدعاء فانہ لا ینجی ہاہنا الا ہو۔ ہتا وٕنکیٚس مہٕ دِیِو لاتس، وٕنکیٚس مہٕ دِیِو عُزاہس، وٕنکیٚس مہٕ دِیِو ودس، یعوقس تہٕ نسرس ناد، وٕنکیٚس دِیِو ناد پٔزِس پروردگارس۔ مگر ییٚلہِ رۄبن آسہِ ہدایت تھوٚومُت چانہِ تہٕ میانہِ قٕسمت، تیٚلہِ چھِ اکھ کتھ تہِ کٲفی مسلمانا۔ ابو جہل سٕنٛدِس نیٚچوِس آیہِ کتھ سمجھ۔ دوٚپُن، ہیو، اسہِ کیازِ ہیٚژٕو لڑٲے؟ فرمووُس، کیٛاہ؟ اسہِ کیازِ ہیٚژٕو لڑٲے؟ 23 ؤرین با محمد رسول اللہ صلی اللہ علیہ وسلم۔ تِم تہِ یی ونان، دپان، خۄشکی منٛز تہِ سُے نجات دِنہٕ وول، تری منٛز تہِ سُے نجات دِنہٕ وول، طوفان نِش سُے بچاون وول، یٲری سُے کرن وول۔ یِہوٚے دعوت چھےٚ نا رسول اللہ صلی اللہ علیہ وسلم سٕنٛز؟ یِتھ پٲٹھۍ ییٚتہِ ونان، اگر یورٕ گٔژھِتھ ونکھ مٲلِس، سُہ دپی، زیٖٹھۍ کِنۍ چھُ گوٚمُت، ژٕ چھُکھا مےٚ زامُت کِنہٕ بہٕ چھُسے ژےٚ زامُت؟ یی چھُ مول ونان، یی چھُ بُزرگ ونان، دپان، ژٕ چھُکھا مےٚ زامُت کِنہٕ بہٕ چھُسے ژےٚ زامُت؟ یہِ چھُنہٕ زینُک مسلہٕ، یہِ چھُ ایٖمانُک تہٕ اعتقادُک مسلہٕ۔ ابو جہل سٕنٛدۍ نیٚچوۍ دوٚپُکھ، دوٚپنکھ، ہے، غلط، بہٕ اوسُس انہِ گٹہِ منٛز، تۄہہِ تھوٚوہَس بہٕ انہِ گٹہِ منٛز وٕنیُک تام، مےٚ آیہِ نایہِ منٛز کتھ سمجھ۔ وۄنۍ چھُسو بہٕ نایہِ منٛز وعدٕ کران رۄبس، دپان چھُسوس، رۄبہٕ، اگر ییٚمہِ طوفانہٕ نِش دِکھ نجات، بہٕ گژھے نہٕ حبش واپس، بہٕ گژھے سیٖدھا در خدمت محمد رسول اللہ صلی اللہ علیہ وسلم۔ مگر ییٚلہِ اللہ تعالیٰ مہربان گژھن، ابو جہل سٕنٛز نۄش تہِ ٲس گٔمٕژ یپٲرۍ پننِس خاندٕ سٕنٛدِ پناہ خٲطرٕ در دربارِ محمد رسول اللہ صلی اللہ علیہ وسلم۔ مےٚ حض ژوٚل خاوند، تٔمِس نہ حض ویژیو یہِ آلو، تٔمۍ دوٚپ، سٲنۍ خاندانن چھِ زیادتی کٔرمٕژ، تٔمِس تہِ چھِ حض معٲفی۔ گژھ اَنُن خاندار بُلٲیِتھ، دَپُس، ژےٚ تہِ چھُے معاف۔ سُہ نہ حض مانہِ بہٕ کینٛہہ، نِشٲنی دِم۔ اللہ اکبر، اللہ اکبر۔ اگر پایہِ مُبارکہٕ تل میٚژ دی ہینس، یہِ تہِ اوس أمِس سۄنہٕ سُنٛد تاج۔ مگر پنُن عمامہٕ شریف تُل محمد رسول اللہ صلی اللہ علیہ وسلم گژھنہِ نِشان پننِس خاوندس، دپُس، ژےٚ تہِ کوٚرُے معاف محمد رسول اللہ صلی اللہ علیہ وسلم۔ ابو جہل سُنٛد نیٚچوٗ گوٚو کتھ سمجھن، نۄش تہِ ابو جہل سٕنٛز، یہِ تہِ آیہِ، دۄشوے بٲژ، أمۍ اوٚن خاوند تہِ بُلٲیِتھ، تٔمِس اوس پانہٕ تہِ اثر ترٛوومُت رۄبن۔ یِم دۄشوے بٲژ وٲتۍ در دربارِ محمد رسول اللہ صلی اللہ علیہ وسلم تہٕ اعلان کوٚرُکھ، اشہد ان لا الہ الا اللہ و اشہد ان محمدا عبدہ و رسولہ۔ لہذا رۄبس بٔنِو منٛگن وٲلۍ، رۄبس بٔنِو جُکن وٲلۍ، رۄبس بٔنِو قیام پیش کرن وٲلۍ، رکوع پیش کرن وٲلۍ۔ بیٚیہِ کُنہِ جایہِ مہٕ نٮ۪مرٲیِو پنُن ڈٮ۪کہٕ کینٛہہ، بیٚیہِ کُنہِ جایہِ مہٕ پھٲلٲیِو پنٕنۍ اتھٕ کینٛہہ۔ رۄب چھُ غضبناک گژھان تٔمِس یُس بیٚیہِ کُنہِ جایہِ بنہِ منگن وول تہٕ جُکن وول۔ رۄب فرماوان، "لیس شیء اکرم علی اللہ من الدعاء"۔ رۄبس چھُنہٕ کٕہٕنۍ چیٖز تیوٗتاہ ٹوٹھ بندٕ سُنٛد، یوٗتاہ بندٕ سٕنٛدۍ اتھٕ کھڑا کٔرِتھ دعا کرُن چھُ ٹوٹھ ذاتِ ذوالجلال حضرت اللہ جل شانہ۔ رۄب دیٖنو تۄہہِ تہِ أمۍ سٕے رۄبس منگنُک توفیق، مےٚ تہِ دِیِن أمۍ سٕے رۄبس منگنُک توفیق۔ وآخر دعوانا ان الحمد للہ رب العالمین۔